ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست حٲران کُن واقعس مُتعلِق کَتھ کَرن وٲلۍ، یُس زَن سپدیو ڈِسٹرکٹ بارہمولہَس منٛز۔ یعنی دوستو، اَکھ کوٗر یُس زَن ٲس گژھان کالیج، تہٕ دوستو، أمِس سۭتۍ کیٛاہ چھُ تَتہِ أکۍ پروفیسرن کوٚرمُت۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو دوستو، أسۍ کَرو یہِ ویٖڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ بارہمولہَس منٛز۔ ڈِسٹرکٹ بارہمولہَس منٛز چھِ اَکھ جاے سوپور، یعنی دوستو، اَتہِ چھُ اَکھ کالیج۔ تَتہِ چھِ أکۍ کورِ کٔرمٕژ کمپلینٹ کہِ اَکھ پروفیسر چھُ مےٚ سۭتۍ غلط حرکت کران۔ یُتھُے کالیج کمیونٹی لٔج یہِ کَتھ پتہ، تَتہِ لوٚگ ساروین شاک، یعنی پُلیٖسَس نِش تہِ وٲژ یہِ انفارمیشن۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ پٮ۪ٹھ یِتھے پٲٹھۍ الزام لگٲیِتھ کہِ ہُمۍ کوٚر یِتھ پٲٹھۍ۔ أمِس کورِ ہُنٛد وَنُن چھُ یی کہِ أمۍ پروفیسرن کٔر مےٚ سۭتۍ کینٛہہ ہیرسمنٹ۔ دوستو، یہِ کَتھ حدس تام چھِ پوٚز۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، ییٚتہِ اگر کانٛہہ تہِ کرٛایم گژھِ، کشمیٖر پُلیٖس چھِ تَتھ جلدی کران سالو۔ اَکھ ٹیٖچر چھُ یِوان مٲلِس سمان سمجھنہٕ، یعنی دوستو، اَکھ سٹوڈنٹ چھُ صُبحٲے نیران سکوٗل 8 بجے یا 9 بجے، پتہٕ چھُ سُہ 4 بجے تورٕ یِوان واپس، یعنی تقریباً چھُ سُہ 9 گٲنٛٹہٕ أکِس ٹیٖچرس نِش روزان۔ یعنی اَکھ ٹیٖچر چھُ یِوان تٔمِس مٲلِس سمان سمجھنہٕ۔ اگر أسۍ آز پننٮ۪ن گرِکٮ۪ن نِش بوزو، پننِس مٲلِس نِش بوزو، تِہُنٛد وَنُن چھُ یِہوٚے کہِ ییٚلہِ أسۍ برونٛہہ ٲسۍ بوزان کہِ سٲنِس گامَس منٛز آو ٹیٖچر، سٲنِس محلَس منٛز کٔر ٹیٖچرَن اٮ۪نٹرٛی، اَسہِ ٲسۍ ژَلان بیٚہوان ژوٗرِ، یعنی تَمہِ دۄہ کوٗتاہ اوس ٹیٖچرٕ سُنٛد خوف، یعنی ٹیٖچرَس کوٗتاہ ریسپیکٹ اوس یِوان دِنہٕ۔ مگر دوستو، آز چھِ سماجَس منٛز کینٛہہ تِتھۍ لُکھ، یعنی کُنہِ تہِ طبقَس منٛز کانٛہہ تیُتھ نفر نیران، یُس تَمہِ طبقُک ناو چھِ شیران بدنام کٔرِتھ۔ بیٚیہِ چھُ تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، ہمیشہ گژھِ سیف روزُن، کیٛازِکہِ تُہۍ ٲسِو وٕچھان آز کَم واقعہ چھِ سٲنِس کشمیٖرَس منٛز سپدان۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو میٛٲنۍ یوٗٹیوٗب چینل تہِ سبسکرایب، فیس بُک پیج فالو۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔